لٔگۍمٕتۍ چھِ گٔلۍ ہُنہِ۔ وۄنۍ ژَلہِ پونٛپُر نیٖرِتھ۔ وَنان چھِس یِمو کھیٚیہِ یِم زیادٕ ناٹہٕ۔ یہِ دِ نظر ہُنیومُت کیٛاہ چھُکھ۔ پَتہٕ ییٚلہِ ہاے پرٛیشَر چھُے گژھان، ییٚلہِ زنٛگَے چھے گژھان بِہِتھ نہ، پَتہٕ چھُکھ دَپان، یَتھ کیٛاہ دٔلیٖلہ گٔے؟ اَہن اَدٕ کیٛاہ گژھِ؟ یورٕ چھُکھ نیران تہٕ گۄڈٕ چھُکھ کھٮ۪وان ناٹہٕ، اورٕ چھُکھ یِوان تہٕ ناٹہٕ۔ اَہن بَتہٕ وِزِ چھُنہٕ ملالٕے کانٛہہ تہٕ بَتہٕ وِزِ چھُکھ ژٕ کھٮ۪تھٕے، تَمہِ وِزِ وَنی نہٕ کٕہٕنۍ کینٛہہ۔ پَتہٕ ییٚلہِ پونٛپُر چھُے ژَلان نیٖرِتھ، پَتہٕ چھُکھ دَپان، واے، بہٕ مَرٕ تہٕ بہٕ مَرٕ۔ اَہن، یہِ چھُ آسان گۄڈَے اِنسانَس سونٛچُن، مےٚ نَے چھُ ناٹہٕ پھوٚل کھیوٚمُت پانہٕ، وۄنۍ نَے چھَس نہٕ کھٮ۪ونٕے، بلکہِ اَتہِ ژَٹہٕ پَنُن زُو ناحق پاکَس پٮ۪ٹھ۔ اصلی چھُے ژےٚ یی میون زیتہٕ تہٕ زہر۔ مےٚ ناے چھُ پریشر کھسان، مےٚ ناے کرِ دود، مگر یَس ژٕ چھکھ، ژٕ چھکھ کٲنٛٹھۍ ہارٕنۍ، کیٛاہ چھکھ؟ ژےٚ چھُے نہٕ میون گژھان یہِ برداش کھیوٚن۔ ژٕ چھکھ دپان، مےٚ چھُنہٕ ویان، وۄنۍ گوٚژھ نہٕ یہِ غنی شِشتٕر تہِ کھیوٚن، مگر بہٕ ما مانہٕ؟ اہنہِ، بہٕ گوٚژھ سا مانن والٮ۪ن منٛز؟ بہٕ کھٮ۪مس، چاہے مےٚ پونٛپرٕے ژَلہِ نیٖرِتھ، چاہے مےٚ ہاے پریشر گژھِ، چاہے مےٚ کیٛاہ گژھِ، مگر ناٹہٕ ترٛاوَے نہٕ بہٕ۔ نٔے ؤریَس منٛز یِوان عیٖد اکھ، ناٹہٕ عیٖدا یِوان۔ ییٚلہِ نہٕ اِنسان یِژھِ عیٖد پٮ۪ٹھ ناٹہٕ کھیٚیہِ، پَتہٕ کَرٕے کھیٚیہِ؟ اہنہِ، مےٚ تھاونو گرِ اکھ رونٛک۔ مےٚ دوٚپُکھ، بہٕ کھٮ۪مہٕ یہِ پانَس۔ ژٕ چھَکھ دَپان، ژٕ مہٕ کھےٚ ناٹہٕ زیادٕ کینٛہہ، ژےٚ چھُے پریشر کھسان۔ اہن، ژےٚ چھُے نہٕ پانہٕ ویان۔ مے وار تہٕ کر ویان، مےٚ کیٛاہ کوٚرُے؟ نو لگہِ کھٮ۪تہٕ، زَنہٕ چھِ مےٚ مجبوٗری۔ ژَلی نَے کُنہِ جایہِ پونٛپُر نیٖرِتھ نہ، میٛٲنِس تَلپَتِس ؤرِتھ۔ بیٚنہِ ہٕنٛز دَگ پیٚیہِ تَنٮ۪م ٲسی وَنان دِلہٕ سان۔ چانے خٲطرٕ ٲسی وَنان بٲے لال سٕنٛز دَگ پیٚیہِ تَنٮ۪م۔ مےٚ دوٚپ، پَتہٕ چھُے آسان دود دود، پَتہٕ چھُے آسان پریشر ہاے، چھُکھ نہٕ راتَس تہِ نیٚنٛدرٕے کَران، پَتہٕ چھُکھ آسان درٛابَڑ دِوان، کرٛٮ۪کہٕ دِوان۔ اَہن، مےٚ سوٗنٛچاو چونُے، یَتھَے لَگہِ ہا وقتَسٕے پھِرتھُر گوٚمُت۔ نہ میٛٲنۍ کِنۍ نَے لَگہِ ہا، حرام چھُے سورُے فرٛجٕے کھٮ۪کھ اَکے ساتہٕ۔ نہ اِنسان کھۄتہٕ کیٛاہ چھُ، ییٚلے اِنسانَس صحت آسہِ، تیٚلے کھیٚیہِ ناٹہٕ۔ وۄنۍ ییٚلہِ اِنسانَس ناٹوٕے سۭتۍ صحت مۄکلہِ، ہِشی کَتھا پَتہٕ تِژھ ناٹہٕ کھٮ۪نَس۔ نہ مےٚ کیٛاہ کھیٚو لَگیو۔ اہنہِ، وۄنۍ آسہِ ہاکھ وَنان بدل کٲنٛسہِ نہ۔ تۄہے پَرُس ہَشہِ نۄشو پانہٕ وٲلۍ کَلہٕ پھاٹنٲیوٕ ناٹہٕ پھٔلٮ۪ن پٮ۪ٹھ۔ اہنہِ، ییٚتٮ۪نَے گامَن وٕچھ پَرُس تماشہٕ، ییٚلہِ ناٹہٕ پھٔلٮ۪ن پٮ۪ٹھ لڑایہِ لٲجوٕ۔ ہے، فرٛج منٛز چھِ گژھان ناٹہٕ غٲب، یِم چھِ کھٮ۪وان ہُہ، یِم چھِ کھٮ۪وان یِم، یہِ چھِ سوزان مالِنٮ۪ن۔ اہنہِ، گوٚو نہ گام ییٚتٮ۪ن جمع، ییٚلہِ درٛابَڑ دِتوٕ پانہٕ ؤنۍ۔ اس لیے چھُس بہٕ ژھۄپہٕ کٔرتھٕے کھٮ۪وان، نہ چھُم وَننَسٕے کانٛہہ تہٕ نہ وَننُے کانٛہہ۔ اہنہِ، مےٚ کُس وَنہِ، بَے گَرُک خانٛدار۔ کھٮ۪وان تہِ چھُس تہٕ اَنان تہِ چھُس۔ وۄنۍ چھِ یِم قۄربان نَٹ، اَدٕ بیٚیہِ دۄن ترٛٮ۪ن دۄہَن پوشَن مۄکلے، کٲلۍ کٮ۪تھ چھِ مانٕنۍ پانَے۔ اَہنہِ، رۄپیَس 200 چھِم چَنٛدٕ منٛز تُلٕنۍ دِیِن کَسٲیِس تہٕ اَتھ دی سُہ نَٹ پَہہ۔ گۄڈٕ چھِ یِم کِہیٖنۍ دِوان۔ تَتھ چھِ شُری کھٮ۪وان، خۄداے دِیِن شُرٮ۪ن صحت، تِم چھِ تَتھ نار کَڑان أکسٕے ٹایمَس۔ نو ژےٚ ییٚلہِ نہٕ پَتہٕے ٲسٕے دیٖن دُنیہٕچ، تٔمۍ ناو زوٚرنو ناٹہٕ پھوٚل پَرُس۔ اَمے چھےٚ یُہُس ناٹَن برکت۔ کاس ناو ٲسۍ یہِ قۄربان تہِ کٔرمٕتۍ لُکو تہٕ بَلاے دِژ ناٹہٕ پھوٚل اوس جانٕے یُہُس۔ پَننُے وَننُے تھیایاو تہٕ ٲس نَوان ییٚلہِ نہٕ بَنیو کھیوٚوُے، کھیوٚو نہٕ اِنسانَس تہٕ وۄنۍ کیٛاہ کَرٕ لَگہِ؟ کھیٚیِو تُہۍ۔ پَرُس آسہٕ ناٹہٕ تِم واتنایہِ تٔمۍ سارے زٕ مالِنٮ۪ن۔ سۄ ٲس کالہٕ تہِ تِمَن سوزان تہٕ صُبحن تہِ۔ اَہَن، ییٚلہِ مےٚ پَرُس لَڑٲے تھٲوٕے کٔرِتھ، تیٚلے چھُے وٕنکٮ۪ن سورُے ماز فرٛجَس منٛز۔ تیٚلے چھُے نہٕ کٕہٕنۍ کَران تَتھ سۭتۍ۔ اَہَن، اگر نہٕ مےٚ تٔمِس پَرُس کھرٛٮ۪نٛگ جوڑا ژھٕنایے، تٔمۍ آسی ووتنومُت یہِ ہن تہِ سورُے۔ خبر چھُ کَتہِ؟ بہٕ تَرَے تٔمۍ سٕے نِش، وٕچھے رَنان چھا کِنہٕ نہٕ۔ ہتے مٔمی جی، تۄہہِ مےٚ کرٛٮ۪کہٕ ساس دیُتوٕ وۄنۍ، تُہۍ کیٛازِ ٲسوٕ نہٕ آلو دِوان؟ مےٚ ہے دوٚپ خبر یژھانٕے چھا۔ پتہٕ ییٚلہِ تُہۍ أنٛدرٕ کَنی ٲسوٕ کَتھٕ کران، مےٚ دوٚپ تھاو وۄنۍ، تۄہہِ چھو کیٛاہ تام کٲم۔ اَمی سببہٕ کوٚروٕ تۄہہِ نہٕ پتہٕ مےٚ آلوٕے۔ یپٲرۍ اوس آٹو وول وۄنۍ، سُہ اوس سبزی کٕنان۔ مےٚ دوٚپ رُوانٛگن کِلوٗ کھنٛڈ أنِہِو، اَتے رَنہٕ ہاو تِم تہِ۔ اَہنہِ، پتہٕ کیٛاہ گٔیو؟ رۄپیہِ 50 کٔرۍ زِ ہا چندٕ تہِ۔ تِمو چھے نہٕ ژےٚ نیران کینٛہہ رۄپیہِ 50۔ اَہنہِ، ژےٚ کیٛاہ کرنی رُوانٛگن؟ اَہنہِ، تِم لگن مےٚ۔ تُہۍ ہے ماز کھٮ۪وان اکھ اکھ نفر اکھ اکھ کِلوٗ ٹایمس۔ بیٚیہِ چھِو کران نخرٕ، وۄنۍ چھِو نہ منٛدچھان ماز دۄہے دۄہے کھٮ۪نس۔ بہٕ چھَس کھٮ۪وان ہاکھ تہٕ بیٚیہِ چھَس کھٮ۪وان پالک۔ اَہنہِ، وۄنۍ چھُو منٛدچھان لگہِ۔ باسان چھُو زہرٮ۪تھ نہٕ۔ یہِ اَسہِ ما کرِ ساجہِ کرٛٮ۪کھ، اَسہِ ما دَپہِ، تُہۍ چھِو کھٮ۪وان ماز تہٕ میون چھُو نہٕ سونٛچان۔ تہٕ بہٕ کیٛاہ وَنہو لگہِ؟ رۄبہٕ سُنٛد دیُن، مےٚ چھُنہٕ وَینٕے تہٕ بہٕ کھٮ۪مٕے نہٕ۔ تۄہہِ چھُو وَیان، تُہۍ ہے گُپنَن ہِنٛدۍ پٲٹھۍ کھٮ۪وان۔ بیٚیہِ چھَکھ وَنان، وۄنۍ تھٲیِو مےٚ رُوانٛگن رٔنِتھ۔ اَہَن، یَتھ ہے میٖٹر لٲگِکھ، یَتھ ہے فیسہٕ بَلاے کھسہِ، منٛدچھان تہِ چھَکھ نہٕ۔ نہ سا مٔمی جی، بہٕ چھَس سونٛچان تُہُنٛدُے۔ بہٕ چھَس تُہٕنٛدے خٲطرٕ وَنان۔ بہٕ ٲسٕس دَپان، یہِ ژےٚ مۄکلیووُے سیُنُے، وۄنۍ رَنہوے رُوانٛگن۔ اَمے سببہٕ کٔریو مےٚ آلو۔ مےٚ دوٚپ، أنِو تہٕ بہٕ دِمہو رٔنِتھ۔ اَدٕ تیٚلہِ چھُ کھیوٚن مازٕے، پَتہٕ چھُ آسان کالَے پرٛیشَر کھوٚتمُت۔ وۄنۍ چھُ اَمہِ اَپور پانسٕے تانٮ۪تھ، یہِ پانَس ٹھیٖک باسہِ، تی کٔرِو۔ مےٚ آسہِ ہَن پانہٕ تہِ أنۍمٕتۍ، مگر مےٚ چھِنہٕ پونٛسہٕ کِہیٖنۍ۔ مےٚ ٲسۍ پونٛسہٕ، تِم دِتِم یِمَن شُرٮ۪ن، تِم گٔے صُبحٲے سکوٗل، تِمو لوگُم نیٛاے، مےٚ دِتۍ تِمنٕے تِم پونٛسہٕ۔ وۄنۍ چھُم نہٕ پانَس کِہیٖنۍ۔ وۄنۍ اگر جمشید صٲب آسہِ ہا ییٚتہِ، بہٕ وَنہٕ ہا تیٚلہِ تٔمۍ سٕے۔ وۄنۍ سُہ تہِ چھُ کامہِ پٮ۪ٹھٕے۔ اَمی سببہٕ کٔریو مےٚ تۄہے آلو۔ مےٚ دوٚپ، وَلہٕ وۄنۍ، تُہۍ چھِو پَتہٕ پانَے رَنان، یہِ وۄنۍ ٹھیٖک باسِوٕ تہٕ تی رٔنِو۔ کیٛاہ گوٚو، کیٛاہ گوٚو؟ اَصلی ہیبِن چھَکھ ژٕ بَلاے بیٚنہِ ہٕنٛز دَگ پیٚتٕنۍ۔ دِژیٛاہ میٛٲنۍ پروردِگارَن ساوُنٛڈ شَل دٲرِتھ۔ مےٚ تہِ دوٚپ، یہِ چھُ یا باسان زہرنٮ۪تھ، اگر نہٕ ییٚمِس ساجَس سیُن ٹایمَس آسہِ تہٕ یہِ کھیٚیہِ ناٹہٕ۔ کیٛاہ نَبِن، کیٛاہ نَبِن، بَڑٕ خطرناک چھَکھ ژٕ۔ اَصلی ہیبِن ٲسٕکھ نہٕ ژٕ مےٚ یٔژ باسان۔ کیٛاہ نَبِن، کیٛاہ نَبِن، توب تقصیٖر، توب تقصیٖر۔ اَہنہِ، کم از کم ٲسِو میون تہِ سونٛچان۔ مےٚ نہ چھُ ناٹہٕ پھوٚل کھیوٚمُت۔ اَہنہِ، تُہۍ حظ چھِو ٹایمَس کھٮ۪وان اکھ اکھ نفر برابر کِلوٗ ماز۔ بیٚیہِ چھَکھ دَپان، وۄنۍ تھاوہاے ژےٚ رُوانٛگن رٔنِتھ، یہِ زِ یہِ ما کھیٚیہِ ناٹہٕ پھوٚل۔ کیٛاہ گوٚو، کیٛاہ گوٚو؟ اَصلی ہیبِن چھُ پَتہٕ بٔڑِتھ کٔرِتھ یی کران اِنسانَس۔ نہ حظ تہٕ مٔمی جی، تُہۍ کیٛازِ چھِو یِم کَتھٕ کَران؟ میون مقصد چھُنہٕ یہِ کینٛہہ، میون کَتھِ ہُنٛد مطلب اوس نہٕ یہِ کینٛہہ۔ بہٕ ٲسٕس وَنان، بہٕ چھَس وٕنکٮ۪ن، پاوَر تہِ چھُ، بیٚیہِ چھَس وٕنکٮ۪ن بِہتھٕے، اگر آسہِ ہا وٕنکٮ۪ن سیُن، تھاوٕ ہا رٔنِتھ۔ یَتھ گوٚو نہ رُہنَس تہِ ڈاکھ۔ وۄنۍ اگر رُہنٕے آسہِ ہا کُنمُت، اَتھ تہِ ؤژھ نہ سٲرٕے ریٹ۔ اَتھ چھُ پَتہٕ پرٛٮ۪تھ کُنہِ گژھان اَکے ساتہٕ پھانٕے۔ وۄنۍ اگر ریٹ آسہِ ہا، کٕنِہِو رُہُن، اَتے ییٖہِنو رۄپیہِ 10، اَتے أنِہِو پانَس خٲطرٕ دوا پھوٚلہ تہِ، ڈاکٹرَس تہِ گٔژھِو۔ پَتہٕ اگر ناٹہٕ پھوٚل سُہ یَلہٕ تھایہاوٕ، کھیٚیِہِو ناٹہٕ پھوٚل تہِ۔ وۄنۍ چھُنہٕ رُہُن تہِ کِہیٖنۍ۔ اَتھ تہِ گوٚو فانَے۔ اَتھ تہِ چھِنہٕ وۄنۍ ہٮ۪ونٕے اورٕ۔ وۄنۍ وٕچھو کیٛاہ کَرِ خۄداے۔ بہٕ ٲسٕس تُہنٛدے موٗجوٗب وَنان، مےٚ دوٚپ اگر أنِو سیُن، بہٕ تھاوہو تیٚلہِ رٔنِتھ۔ باقٕے اوس نہٕ میون غرض کِہیٖنۍ مٔمی۔